ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ۔ بہٕ عبدالغنی لون چھُس BMS کرٛالپور پٮ۪ٹھ أزیُک سبق ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، سبجیکٹ کٲشُر، ٹاپک چھُ نظم، یتھ ریشہِ وارِ وٮ۪تس تارٲش۔ پارٹ، سب ٹاپک چھُ اَمِچ ایگزرسائز۔ بچو، اَسہِ پٔر یہِ نظم اَصٕل پٲٹھۍ، تۄہہِ چھُ یاد تہِ۔ آز کرو اَتھ چھِ کینٛہہ سوالات، تِم کرنٕچ کرو کوٗشِش۔ گۄڈٕنیُک سوال چھُ، ریشہِ وارِ کیٛاہ چھُ أنٛدۍ أنٛدۍ؟ ٹاٹھیو بچو، جواب گوٚو، ریشہِ وارِ چھِ بال تہٕ تھزٕ تھزٕ ویگنہِ کارِ أنٛدۍ أنٛدۍ۔ دوٚیِم سوال چھُ، وٮ۪تس تا کتھ چھِ رٲچھ؟ جواب، وٮ۪تس تا چھِ رٲچھ، رٮ۪تس تا چھِ ریشہِ وارِ، یعنی سانہِ کٔشیٖرِ رٲچھ۔ ترٛیٚیِم سوال چھُ، کُس چھُ ویٚتھِ بٹھِ بٹھِ خانقاہ تہٕ پربت کُن پکان؟ کُس چھُ ویٚتھِ بٹھِ بٹھِ خانقاہ تہٕ پربت کُن پکان؟ جواب گوٚوس، خانقاہ تہٕ پربت کُن چھُ ویٚتھِ بٹھِ بٹھِ زنانہٕ پکان۔ بیٛاکھ سوال، اَتھٕ واس کِمو چھُ رُسروومُت؟ اَتھٕ واس کِمو چھُ رُسروومُت؟ جواب گوٚو، للہٕ واکھو تہٕ شیخہٕ شُرکیو چھُ اَتھٕ واس رُسروومُت۔ بیٛاکھ سوال چھُ، وٮ۪تھ کِمن کِمن رازن کھٔژ ٹارِ؟ جواب، وٮ۪تھ کھٔژ للتا دتس تہٕ بڈشاہس ٹارِ۔ ٹاٹھیو بچو، وۄنۍ چھُ بیٛاکھ سوال، یہِ چھُ خٲلی جاین ہُنٛد سوال۔ اتھ چھُ بۄنہٕ کِنۍ الفاظ دِتھ، تِمے الفاظ چھِ اَسہِ خٲلی جاین منٛز بَرٕنۍ۔ خٲلی جاے پٔرِو۔ سۄرگہٕ ہوا دیش دیش انہٕ وارِ۔ چوٗنٛکہِ نظم تۄہہِ پوٚرمُت۔ سۄرگہٕ ہوا پرٛاران انہٕ وارِ۔ یعنی اتھ لگہِ پرٛاران۔ سۄرگہٕ ہوا پرٛاران انہٕ وارِ۔ تھاوِ نا مےٚ تہِ دیش دیش سازس گوش۔ تھاوِ نا مےٚ تہِ، بۄنہٕ کِنۍ چھُ کانٛہہ، أکِس چھُ کانٛہہ، تھاوِ نا مےٚ تہِ کانٛہہ سازس گوش۔ رنٛگہٕ ژرِ دیش دیش تہٕ ونہٕ چے ہارِ۔ یعنی ونہٕ ژرِ، بیٚیہِ چھُ اتھ منٛز بۄنہٕ کِنۍ لفظ دِتھ، وِگنہِ۔ یعنی ونہٕ ژرِ وِگنہِ، رنٛگہٕ ژرِ وِگنہِ تہٕ ونہٕ چے ہارِ۔ یعنی اتھ منٛز لگہِ وِگنہِ۔ چھُ بیٛاکھ لفظ بۄنہٕ کِنۍ، رنٛگہٕ ژرِ وِگنہِ تہٕ ونہٕ چے ہارِ۔ بیٛاکھ چھُ یتھ دیش دیش وٮ۪تس تارٲچھ۔ یتھ بۄنہٕ کِنۍ وٕچھو، یتھ ریشہِ وارِ، یتھ ریشہِ وارِ وٮ۪تس تارٲچھ۔ یہِ چھُ ریشہِ وٲر تہِ چھُ اتھ منٛز بۄنہٕ کِنۍ، یتھ ریشہِ وارِ وٮ۪تس تارٲچھ۔ بیٛاکھ چھُ للہٕ واکھن سۭتۍ، للہٕ واکھن سۭتۍ دیش دیش دُردانے۔ یعنی للہٕ واکھن سۭتۍ، للہٕ واکھن سۭتۍ شرُکھۍ دُردانے، شرُکھۍ۔ بیٛاکھ لفظ بۄنہٕ کِنۍ، شرُکھۍ۔ للہٕ واکھن سۭتۍ شرُکھۍ دُردانے، ہیٚنٛدۍ تہٕ دیش دیش ہم آغوش، ہیٚنٛدۍ تہٕ مُسلمان، ہیٚنٛدۍ تہٕ مُسلمان ہم آغوش۔ اَتھٕ واس رٔژھ رٔژھ، Dash dash. اَتھٕ واس رٔژھرِتھ پٔتمے پرٛارے۔ اَتھٕ واس رٔژھرِتھ پٔتمے پرٛارے، یَتھ ریٚشہِ وارے وٮ۪تس تاں رٲچھ۔ ٹاٹھیو بچو، انشاءاللہ کرو پگاہ بیٛاکھ لیسن، نِمُکھ باقی ایگزرسائز ہٮ۪تھ تۄہہِ سۭتۍ مُلاقات۔ توٚتام دِیِو اجازت، بِہِو خۄدایَس حوالہٕ۔